یتھ آیتس اندر اللہ تعالیٰ ہس تہٕ بندس درمیان کٕہٕنۍ تہِ پردٕ چھُنہٕ کینٛہہ۔ رۄب فرماوان، یِیِو، منٛگِو میانہِ دربار، اجیب دعوت الداع اذا دعان، بہٕ چھُسو قبوٗل کرن وول۔ ذرا مانگ کے تو دیکھو، تُہۍ یِیِو میانہِ دربار۔ اگر جُدٲیی چھِ، اگر رۄبس تہٕ بندس درمیان کُنہِ قٕسمٕچ رُکاوٹ چھِ، سۄ چھِ انسانس پنٕنۍ خباثت، سُہ چھِ انسانس پننِس نیتس اندر فساد۔ کیازِ یہِ چھُ حرام خوری اندر مبتلا، أمِس چھَنہٕ یَڑٕے یِوان۔ حرام کماوان کماوان أمِس چھَنہٕ یَڑٕے یِوان۔ گۄناہ کران کران، ظُلم تہٕ زیادتی کران کران، یہِ چھُ ونان، بہٕ ہسا کرٕ ہا رب العالمین سٕنٛدِ دربارٕ دُعا، مگر بہٕ چھُس چرس تہِ کٕنان، بہٕ چھُس شراب تہِ کٕنان، بہٕ چھُس حرام چیٖزن ہُنٛد کارٕبار تہِ کران۔ بہٕ کُس بُتھ ہٮ۪تھ گژھٕ رب العالمینس مسجدِ اندر، پتہٕ تُلس اتھٕ تھوٚد، بہٕ دپس، رۄبا، میٲنۍ مُشکلات کر دوٗر۔ أمِس چھُنہٕ بُتھٕے لگان، یہِ چھُنہٕ ہٮ۪کان رب العالمین سٕنٛدِ دربارٕ بُتھ دِتھ کینٛہہ۔ اور نتیٖجہٕ چھُ نیران، یہِ چھُ پانس تہٕ رۄبس درمیان مٔنٛزِم ییرِ کھڑا کران۔ یہِ چھُ ونان، وۄنۍ انن مولوی صٲب، أمۍ سٕے رنہٕ بتہٕ میوٚنٛڈا، یِہوٚے کرِ میانہِ خٲطرٕ دُعا۔ ہتا یارٕ، گۄناہ کوٚرُتھ ژےٚ تہٕ دُعا منٛگہِ مولوی صٲب۔ مولوی صٲبس چھُکھ ماز پاوا رنان، کۄکر پوٗتا رنان۔ مولوی صٲب چھُ یِوان، گنٹہٕ جوڑا دِوان۔ بعض اوقاتن اندر چھُ یہِ تہِ آسان۔ اوترٕ اوس مےٚ جوان اکھ تہِ ونان، دوٚپُن، نہ حظ، اسہِ اوس گژھُن ختمہِ شریٖفس۔ بہٕ حظ گوس، مےٚ اوس نہٕ قرآن وۄتھان۔ مےٚ تھوٚو کھوٗلِتھ برونٛہہ کنہِ، مےٚ دوٚپُکھ، ہے، مےٚ مۄکلوو وۄنۍ اکھ پارٕ پٔرِتھ۔ اَسہِ چھُ یی چلان۔ ییٚلہِ نہٕ أمِس پانس چھُ بُتھٕے لگان، یہِ چھُ امہِ پتہٕ مٔنٛزِم ییرِ کھڑا کران۔ یہِ چھُ امہِ پتہٕ نذران کران غٲرن ہٕنٛد خٲطرٕ۔ یہِ چھُ امہِ پتہٕ پانس تہٕ رۄبس درمیان، پننِس نفسس درمیان بیٚیہِ کٲنٛسہِ انسانس کھڑا کران۔ حالانکہ یہِ معاملہٕ چھُنہٕ ورنہٕ کینٛہہ انسانس تہٕ رۄبس درمیان۔ یہِ چھُ ڈائریکٹ اللہ تعالیٰ ہس سۭتۍ واسطہٕ أکِس بندس۔ کیازِ؟ ہم تو مائل بہ کرم ہیں، کوئی سائل ہی نہیں، راہ دکھلاوے کسے، رہروِ منزل ہی نہیں۔ رۄبس درمیان گژھِ نہٕ مٔنٛزِم یور کھڑا کرُن کینٛہہ۔ تُہۍ یِیِو، رۄب چھُ دپان، ییٚلہِ تُہۍ مےٚ کُن یِیِو، فاذکرونی اذکرکم واشکروا لی ولا تکفرون۔ تُہۍ یِیِو مےٚ کُن پکان پکان، تۄہہِ کُن یی دوان دوان پروردگار۔ پنُن رشتہٕ جوڑِو پانے اللہ رب العالمینس سۭتۍ۔ کیازِ؟ امہِ خٲطرٕ چھُ شرط مگر عائد آمُت کرنہٕ، فلیستجیبوا لی، رۄب سُنٛدُے یوت مانُن، ولیؤمنوا بی، رۄبس پٮ۪ٹھ ایمان، فاذکرونی اذکرکم واشکروا لی ولا تکفرون۔ یہِ بہٕ بیان اوسُس کران، تُہۍ یِیِو اللہ تعالیٰ ہس کُن، تُہۍ جوڑِو پنُن رشتہٕ پننِس معبوٗدِ برحقس سۭتۍ۔ تُہۍ ییٚلہِ رۄب کٔرِہُن یاد، تۄہہِ کٔرِو یاد ذاتِ پاکہِ حضرت اللہ جل شانہ جل ذکرہ۔ اور رۄب فرماوان، تُہۍ کٔرِو میون شُکُر ادا، تُہۍ أنِو میانہِ دربارٕ شُکُر بجا، تۄہہِ بنِوٕ قدردان ذاتِ پاکہِ حضرت اللہ جل شانہ جل ذکرہ۔ اگر تُہۍ رُخ پھِروٕ، اگر تُہۍ بُتھ پھِروٕ، اگر نہٕ مونوٕ رب العالمین سُنٛد، تیٚلہِ چھُو تُہۍ نتیٖجہٕ وٕچھان سٲنِس معاشرس اندر۔ تِم چیٖز چھِ برونٛہہ کُن یِوان، ییٚمہِ سۭتۍ سورُے معاشرٕ چھُ پریشان۔ تِم چیٖز چھِ سٲنِس معاشرس اندر نمودار گژھان۔ نہ چھُ مٲلِس سکوٗن، نہ چھُ ماجہِ سکوٗن، نہ چھُ اولادس۔ یہِ کمہِ وجہ؟ شرک، ضلالت، ظلم، گمراہی۔ توحید اپنٲیِو، توحیدس کٔرِو رٲچھ۔ اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. اللهم إنا نعوذ بك من علم لا ينفع، ومن قلب لا يخشع، ومن نفس لا تشبع، ومن دعوة لا يستجاب لها. اللهم إني أسألك علما نافعا، وعملا متقبلا، ورزقا واسعا، وشفاء من كل داء، وشفاء من كل داء. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. شُکُر ژےٚ بنی، ثنا ژےٚ بنی، ژٕ کوٗت یاور چھِہم خۄدایا۔ شُکُر ژےٚ بنی، ثنا ژےٚ بنی، ژٕ کوٗت یاور چھِہم خۄدایا۔ منٛگِتھ تہٕ منٛگنَے حساب روٚستُے، بوٚرُتھ ژےٚ میونُے حلم خۄدایا۔ بہٕ بنٛدٕ چونُے، ژٕ میون آقا، بہٕ چون سٲیِل، ژٕ میون داتا۔ بہٕ بنٛدٕ چونُے، ژٕ میون آقا، بہٕ چون سٲیِل، ژٕ میون داتا۔ یہِ رِشتہٕ بے شک مۄلُل چھُ کوٗتاہ، یہِ پوشِنِم دم بدم خۄدایا۔ منٛگِتھ تہٕ منٛگنَے حساب روٚستُے، بوٚرُتھ ژےٚ میونُے حلم خۄدایا۔ سبق یِہوٚے دیُت مےٚ چٲنۍ یادن، بندٕ سنان چھُکھ ژٕے اوت دادن۔ سبق یِہوٚے دیُت مےٚ چٲنۍ یادن، بندٕ سنان چھُکھ ژٕے اوت دادن۔ ژٕ کرتہٕ میانٮ۪ن رٕتٮ۪ن اِرادن نصیب پننُے کرم خۄدایا۔ منٛگِتھ تہٕ منٛگنَے حساب روٚستُے، بوٚرُتھ ژےٚ میونُے حلم خۄدایا۔ بہٕ کم ظرف تہٕ بہٕ نوتوانا، بنم ژےٚ ہیوٗ کتہِ مےٚ مہربانا۔ بہٕ کم ظرف تہٕ بہٕ نوتوانا بنم ژےٚ ہیوٗ کتہِ مےٚ مہربانا۔ مےٚ زر موٚنٛگمَے ژےٚ بوٚڑ خزانہ، مےٚ آیہِ تن تھووُتھم خۄدایا۔ شُکُر ژےٚ بننے، ثنا ژےٚ بننے، ژٕ کوٗت یاور چھِہم خۄدایا۔ تمام قسمٕکۍ حمد و ثنا، تعریف و تمہید، بزرگی تہٕ برتری اللہ رب العالمین سٕنٛدِ ذاتِ وحدتس حق، یُس رب العالمین سون خالق، مالک، رزق رسا تہٕ مشکل کشا، یس بغٲر نہٕ کانٛہہ یُس سانٮ۪ن مشکلاتن واتہِ ہے، یسٕنٛدِ دربار بغٲر نہٕ بیٚیہِ کانٛہہ دربار ییٚتہِ آلوس استجابت گژھِ ہے۔ یہِ چھُ اَکٲے دربار، اللہ رب العالمین سٕنٛز دربار، ییٚتہِ غم تہٕ پریشٲنی چھِ دوٗر گژھان۔ اللہ رب العالمین سُنٛد چھُ اعلان قرآنِ مجیدس اندر در سورہ بقرہ، سورہ نمبر 2، آیت نمبر 186 اندر رب کرن بیان، وَإِذَا سَأَلَكَ عِبَادِي عَنِّي فَإِنِّي قَرِيبٌ۔ اے محمد صلی اللہ علیہ وسلم، ییٚلہِ میٲنۍ بندٕ ژےٚ مےٚ متعلق کرنی سوال، یِمن ؤنۍ زِ، فَإِنِّي قَرِيبٌ، تۄہہِ چھُو واریاہ نزدیٖک ذاتِ پاکہِ حضرت اللہ جل شانہ جل ذکرہ۔ أُجِيبُ دَعْوَةَ الدَّاعِ إِذَا دَعَانِ۔ پرٛٮ۪تھ کٲنٛسہِ پُکارن وٲلۍ سٕنٛز پُکار بوزن وول پروردگار۔ ییٚلہِ یہِ ناد چھُ لایان عرشہِ وٲلِس رۄبس، رۄب فرماوان، مےٚ بغٲر چھا کانٛہہ یُس أمۍ سُنٛد یہِ دُعا قبوٗل کرِ ہے، یُس أمۍ سٕنٛدِس اَتھ آلوس استجابت بخشہِ ہے، یُس أمۍ سٕنٛدۍ یِم مسائل پوٗرٕ کرِ ہے؟ رۄبس بغٲر نہٕ کانٛہہ ذات۔ رۄب فرمان، أُجِيبُ دَعْوَةَ الدَّاعِ إِذَا دَعَانِ۔ ییٚلہِ پُکارن وول چھُ پُکارن میانہِ دربار، أمۍ سٕنٛز یہِ آہ و بکا چھُ قبوٗل کران پروردگار۔ شرط چھُس ییٚلہِ منٛگن وول بنہِ رۄب سٕنٛدِ دربار۔ رۄب فرماوان، فَلْيَسْتَجِيبُوا لِي وَلْيُؤْمِنُوا بِي لَعَلَّهُمْ يَرْشُدُونَ۔ اوے پزِ لُکن تہِ، اوے پزِ اللہ تعالیٰ سٕنٛدٮ۪ن بندن تہِ اللہ تعالیٰ سٕنٛزٕے کتھ مانٕنۍ۔ یعنی قرآن مجید اور وحی جلی تہٕ وحی خفی ہٕنٛدِ صورتس اندر یُس پیغام سوٗز رب العالمینن، یِمن پزِ یہِ پیغام مانُن۔ اور فرماوان، وَلْيُؤْمِنُوا بِي، یِمن پزِ مےٚ پٮ۪ٹھ تھاوُن ایمان مستحکم تہٕ مضبوٗط۔ لَعَلَّهُمْ يَرْشُدُونَ، تاکہِ یہِ بنہِ یِہنٛدِ بلٲیی ہُنٛد بٲعث، ییٚلہِ یِم مے یوت منٛگن وٲلۍ بنن، ییٚلہِ یِم مے پٮ۪ٹھ بنن ایمان انن وٲلۍ، یہِ بس بنہِ یِہنٛدِ خٲطرٕ ہدایتُک سامان۔ اور یِہوٚے چھِ سۄ وتھ، یۄس بلٲیی ہٕنٛز وتھ، یۄس کامیٲبی ہٕنٛز وتھ، یۄس کامرٲنی ہٕنٛز وتھ۔ سمجھ چھُ یِوان، اللہ رب العالمین چھُ پرٛٮ۪تھ کٲنٛسہِ پُکار وٲلۍ سُنٛد پُکار بوزان، مگر اتھ اندر آو شرط بیان کرنہٕ، ییٚلہِ أمِس انسانس آسہِ ایمان بذات پاک حضرت اللہ جل شانہ جل ذکرہ۔ أمِس گژھِ ایمان آسُن مستحکم تہٕ مضبوٗط۔ أمِس گژھِ پست یقین آسٕنۍ، بہٕ چھُس یہِ ناد دِوان رۄبس، رۄبس بغٲر چھُم نہٕ کانٛہہ یہِ ناد بوزن وول۔ اکھ گوٚو ٲکھِتھ یُن مسجدِ اندر نماز پرنہٕ خٲطرٕ، مگر آش آسٮ۪س فلٲنۍ جایہِ چھُ پیٖر صٲب، فلٲنۍ جایہِ چھُ کُستام، فلٲنۍ جایہِ چھُ کُستام۔ حالانکہ سُہ چھُ قبرِ اندر آسان، مگر أمِس چھِ آش آسان، شاید چھُ یہِ تہِ کینٛہہ تانۍ کرن وول۔ اور رب دپان، نہ، أمِس گژھِ میانہِ دربار آسُن ایمان، أمِس گژھِ آسُن مستحکم تہٕ مضبوٗط ربس پٮ۪ٹھ ایمان۔ میٲنۍ یِم تہِ مسائل، میٲنۍ یِم تہِ مشکلات، میٲنۍ یِم تہِ سوال، تِم چھِ صرف اندٕ بوٚر کرن وول ذاتِ پاکِ حضرت اللہ جل شانہ جل ذکرہ۔ اور اوے چھِ علماء مفسر کران بیان کہ اسہِ نزدیٖک ہسا چھُ حقوق انسانیُک ساروی کھۄتہٕ بوٚڑ منشوٗر ییٚتھۍ آیتس اندر۔ یتھ آیتس اندر اللہ تعالیٰ ہس تہٕ بندس درمیان کٕہٕنۍ تہِ پردٕ چھُنہٕ کینٛہہ۔ رب فرماوان، یِیِو، منٛگِو میانہِ دربار، اجیب دعوت الداع اذا دعان، بہٕ چھُسو قبوٗل کرن وول۔ ذرا مانگ کے تو دیکھو، تُہۍ یِیِو میانہِ دربار۔ اگر جُدٲیی چھِ، اگر ربس تہٕ بندس درمیان کُنہِ قٕسمٕچ رُکاوٹ چھِ، سۄ چھِ انسانس پنٕنۍ خباثت، سُہ چھِ انسانس پننِس نیتس اندر فساد۔ کیازِ یہِ چھُ حرام خوری اندر مبتلا، أمِس چھَنہٕ یَڑٕے یِوان۔ حرام کماون کماون کماون، أمِس چھَنہٕ یَڑٕے یِوان۔ گۄناہ کران کران، ظُلم تہٕ زیادتی کران کران، یہِ چھُ ونان، بہٕ ہسا کرٕ ہا رب العالمین سٕنٛدِ دربارٕ دُعا، مگر بہٕ چھُس چرس تہِ کٕنان، بہٕ چھُس شراب تہِ کٕنان، بہٕ چھُس حرام چیٖزن ہُنٛد کارٕبار تہِ کران۔ بہٕ کُس بُتھ ہٮ۪تھ گژھٕ رب العالمینس مسجدِ اندر، پتہٕ تُلس اتھٕ تھوٚد، بہٕ دپس، ربا، میٲنۍ مشکلات کر دوٗر۔ أمِس چھُنہٕ بُتھٕے لگان، یہِ چھُنہٕ ہٮ۪کان رب العالمین سٕنٛدِ دربارٕ بُتھ دِتھ کینٛہہ۔ اور نتیٖجہٕ چھُ نیران، یہِ چھُ پانس تہٕ ربس درمیان مٔنٛزِم ییرِ کھڑا کران۔ یہِ چھُ ونان، وۄنۍ انن مولوی صٲب، أمۍ سٕے رنہٕ بتہٕ میوٚنٛڈا، یِہوٚے کرِ میانہِ خٲطرٕ دُعا۔ ہتا یارٕ، گۄناہ کوٚرُتھ ژےٚ تہٕ دُعا منٛگہِ مولوی صٲب۔ مولوی صٲبس چھُکھ ماز پاوا رنان، کۄکر پوٗتا رنان۔ مولوی صٲب چھُ یِوان، گنٹہٕ جوڑا دِوان۔ بعض اوقاتن اندر چھُ یہِ تہِ آسان۔ اوترٕ اوس مےٚ جوان اکھ تہِ ونان، دوٚپُن، نہ حظ، اسہِ اوس گژھُن ختمہِ شریٖفس۔ بہٕ حظ گوس، مےٚ اوس نہٕ قرآن وۄتھان۔ مےٚ تھوٚو کھوٗلِتھ برونٛہہ کنہِ، مےٚ دوٚپُکھ، ہے، مےٚ مۄکلوو وۄنۍ اکھ پَرٕ پٔرِتھ۔ اَسہِ چھُ یی چلان۔ ییٚلہِ نہٕ أمِس پانس چھُ بُتھٕے لگان، یہِ چھُ امہِ پتہٕ مٔنٛزِم ییرِ کھڑا کران۔ یہِ چھُ امہِ پتہٕ نذران کران غٲرن ہٕنٛد خٲطرٕ۔ یہِ چھُ امہِ پتہٕ پانس تہٕ ربس درمیان، پننِس نفسس درمیان بیٚیہِ کٲنٛسہِ انسانس کھڑا کران۔ حالانکہ یہِ معاملہٕ چھُنہٕ ورنہٕ کینٛہہ انسانس تہٕ ربس درمیان۔ یہِ چھُ ڈائریکٹ اللہ تعالیٰ ہس سۭتۍ واسطہٕ أکِس بندس۔ کیازِ؟ ہم تو مائل بکرم ہیں، کوئی سائل ہی نہیں، راہ دکھلاوے کسے، رہروِ منزل ہی نہیں۔ ربس درمیان گژھِ نہٕ مٔنٛزِم یور کھڑا کرُن کینٛہہ۔ تُہۍ یِیِو، رب چھُ دپان، ییٚلہِ تُہۍ مےٚ کُن یِیِو، فاذکرونی اذکرکم واشکروا لی ولا تکفرون۔ تُہۍ یِیِو مےٚ کُن پکان پکان، تۄہہِ کُن یی دوان دوان پروردگار۔ تُہۍ یِیِو رب سٕنٛدِس دربارس اندر، اور یِہوٚے چھُ اکھ سۄ دربار ییٚتہِ نہٕ اِنسان چھُ کھجل تہٕ خوار گژھان کینٛہہ۔ یہِ تھٲیزیو یاد، میانیو بُزرگو، جوانو، میانیو ماجو، اکوے دربار چھُ رب العالمین سٕنٛز دربار، ییٚتہِ نہٕ اِنسان چھُ ذلیل گٔژھِتھ یِوان واپس۔ اگر دُنیہکٮ۪ن لُکن نِش گژھکھ، رۄپیہِ 100 آسی ضروٗرت، پانس چھے 10 وُہٕرۍ تہِ تھر آسان پانہ، اگر نہٕ خۄجس سلام کٔرم، یہِ دِیَم پام رۄپیہِ 100 دِتیٛامی تمہِ دۄہ وۄزُم۔ رۄب چھُے دپان، ژٕ منٛگ میانہِ دربار، یوٗتاہ منٛگہِ ہٮ۪م تیوٗتاہ گژھی خۄش ذاتِ پاکہِ حضرت اللہ جل شانہ جل ذکرہ۔ اور امہِ خٲطرٕ چھُنہٕ کٲنٛسہِ پادر سٕنٛز ضروٗرت کینٛہہ، پنڈتہٕ سٕنٛز ضروٗرت کینٛہہ، پیٖر ملنگ سٕنٛز ضروٗرت کینٛہہ۔ امہِ خٲطرٕ چھُ صرف ضروٗرت پنُن رشتہٕ جوڑُن پننِس معبوٗدِ برحقس سۭتۍ۔ کیوں خالق و مخلوق میں حائل رہیں پردے، پیرانِ کلیسا کو کلیسا سے اٹھا دو۔ پنُن رشتہٕ جوڑِو پانے اللہ رب العالمینس سۭتۍ۔ کیازِ؟ امہِ خٲطرٕ چھُ شرط مگر عائد آمُت کرنہٕ، فلیستجیبوا لی، رب سُنٛدُے یوت مانُن، ولیؤمنوا بی، ربس پٮ۪ٹھ ایمان، فاذکرونی اذکرکم واشکروا لی ولا تکفرون۔ یہِ بہٕ بیان اوسُس کران، تُہۍ یِیِو اللہ تعالیٰ ہس کُن، تُہۍ جوڑِو پنُن رشتہٕ پننِس معبوٗدِ برحقس سۭتۍ۔ تُہۍ ییٚلہِ رۄب کٔرِہُن یاد، تۄہہِ کٔرِوٕ یاد ذاتِ پاکہِ حضرت اللہ جل شانہ جل ذکرہ۔ اور رۄب فرماوان، تُہۍ کٔرِو میون شُکُر ادا، تُہۍ أنِو میانہِ دربار شُکُر بجا، تۄہہِ بنِوٕ قدردان ذاتِ پاکہِ حضرت اللہ جل شانہ جل ذکرہ۔ اگر تۄہہِ رُخ پھِروٕ، اگر تۄہہِ بُتھ پھِروٕ، اگر نہٕ مونوٕ رب العالمین سُنٛد، تیٚلہِ چھُو تُہۍ نتیٖجہٕ وٕچھان سٲنِس معاشرس اندر۔ تِم چیٖز چھِ برٛونٛہہ کُن یِوان، ییٚمہِ سۭتۍ سورُے معاشرٕ چھُ پریشان۔ تِم چیٖز چھِ سٲنِس معاشرس اندر نمودار گژھان۔ نہ چھُ مٲلِس سکوٗن، نہ چھُ ماجہِ سکوٗن، نہ چھُ اولادس۔ یہِ کمہِ وجہ؟ شرک، ضلالت، ظلم، گمراہی۔ توحید اپنٲیِو، توحیدس کٔرِو رٲچھ۔ اور یِہوٚے توحید ہٮ۪تھ آو کائناتس اندر محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ توحید ییٚلہِ تُہۍ اپنٲیِو، مگر توحیدس سۭتۍ چھُ دوٚیِم جُز، لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ محمد عربی صلی اللہ علیہ وسلمس پٮ۪ٹھ ایمان۔ اور مسلمانن چھُ حکم آمُت، ان اللہ وملائکتہ یصلون علی النبی یا ایھا الذین آمنوا صلوا علیہ وسلموا تسلیما۔ رب العالمینس منٛگو، رۄبے، ییٚمہِ مجلس ہٕنٛدِ طرفہٕ سوز ان گِنت درود و سلام رسول اکرم صلی اللہ علیہ وسلمس۔ حمد و ثنا تہٕ درود و سلام پتہٕ، میانیو مسلمان جوانو، بزرگو، تُہۍ سٲری چھِو زانان، آز چھُ ونٛدُک موسم چلان۔ اور ییٚتھۍ متعلق کرے اَسہِ پٔتمِس خطبس اندر کینٛہہ کلام۔ موسم سرما، ونٛدُک موسم، اَمِکۍ مسائل، فضیلت، اَسہِ کیٛاہ پزِ ونٛدس اندر کرُن، أسۍ کیٛاہ چھِ کران؟ ییٚلہِ أسۍ سیرتُک مطالعہ چھِ کران، ونٛدس اندر چھُ واریاہ مُشکِل گژھان وضوٗ کرُن۔ بعض اوقاتن اندر چھِ غلط فہمی، کانٛہہ مُسلمان کرِ موزس پٮ۪ٹھ مسح، مگر اتھ گژھِ شرط آسُن پوٗرٕ گوٚمُت۔ موزس پٮ۪ٹھ ہٮ۪کو مسح کٔرِتھ، تِم دلائل تہِ یِن برٛونٛہہ کُن انشاءاللہ۔ مگر ضروٗرت چھِ ییٚلہِ اَسہِ اَمیُک اصلی مقصد آسہِ سمجھمُت، ییٚلہِ اَسہِ یہِ آسہِ سمجھ آمُت، موزس پٮ۪ٹھ کر ہٮ۪کو أسۍ مسح کٔرِتھ۔ اور ونٛدٕ کٮ۪ن مسائلن اندر چھُ وضوٗہس اندر تمام اعضائے وضوٗ مکمل چھلٕنۍ۔ اور موسم سرماہس اندر چھُ واریاہ سستی ہُنٛد مظاہرٕ کران مُسلمان۔ تاریخس اندر چھُ اکھ واقعہ آمُت، صحیح البخاریس اندر بیان کران حضرت عبداللہ ابن عمر رضی اللہ عنہما۔ فرماوان، أسۍ ٲسۍ دۄہ أکِس سفرس با محمد رسول اللہ صلی اللہ علیہ وسلم۔ نبی علیہ الصلوۃ والسلام روٗد اَسہِ نِش ہنا پتھ، أسۍ چھِ برٛونٛہہ پکان۔ اور کینٛہہ وقت گُزریو، نبی علیہ الصلوۃ والسلام سمکھے أسۍ، بیٚیہِ گوٚو ملاقات۔ اور یِمو لٔب پنٕنۍ جماعت۔ امہِ ساتہٕ اوس نمازِ عصرُک وقت۔ عبداللہ ابن عمر کرن بیان رضی اللہ تعالیٰ عنہما، فرماوان، أسۍ لٔگۍ وضو کرنہِ، نمازِ ہُنٛد وقت اوس قریب، نمازِ عصر ٲس تیار۔ اسہِ لوگ جلدی جلدی وضو کرُن، اور جلدی جلدی ہٕنٛدِس حالتس اندر اسہِ ما آسن کینٛہہ اعضا خۄشک روٗدمٕتۍ۔ اما نظر پیٚیہِ رسول اکرم صلی اللہ علیہ وسلمس۔ ییٚلہِ یِم وٕچھان ٲسۍ کُنہِ جایہِ کمزوری، یِم ٲسۍ نہٕ خاموش روزان۔ از تہِ ییٚتٮ۪ن مسلمان جماعتس اندر کُنہِ جایہِ کمزوری وٕچھِ، اسلٲمی معاملاتن اندر، أمِس گژھِ اصلاح کرنٕچ کوٗشش کرٕنۍ۔ اگر ژےٚ نِش علم چھُ امیُک، أمِس گژھِ اصلاح کرُن۔ فرماوان نبی علیہ الصلوۃ والسلامو کوٚر بیان، فرمووُکھ، "ویل للأعقاب من النار۔" پنٕنۍ کھۄر نٮ۪صبٕے چھلن وٲلۍ، یِم پننہِ ایٖڑی آسن خۄشک تھاوان۔ نبی علیہ الصلوۃ والسلامو کوٚر بیان، یِم دٔزنیو نارِ جہنمس منٛز۔ اللہ اکبر۔ کھۄر ٲسۍزیو مکمل چھلان۔ اگر نہٕ موزٕ آسہِ لٲگِتھ، مٔژھ آسہِ لٲگِتھ، مکمل ٲسۍزیو پنٕنۍ کھۄر چھلان۔ راوی کرن بیان، یِم الفاظ دۄہرٲے دۄیہِ یا ترٛیٚیہِ لٹہِ رسول اکرمن صلی اللہ علیہ وسلمن۔ فرمووُکھ، "ویل للأعقاب من النار۔" پنٕنۍ کھۄر خۄشک تھاون وٲلۍ، یہِ تھٲیزیو خیال، یِم زالِوٕ نارِ جہنمس منٛز پروردگار۔ لہذا پنٕنۍ کھۄر مکمل چھلٕنۍ۔ اور اسلام چھُ واریاہ سہل دیٖن۔ اسہِ چھُ سخ بنومُت یہِ، مگر سہل دیٖن چھُ اسلام، واللہ العظیم۔ اسلام دپان، اگر ژےٚ سختی چھے یِوان وضو کرنس اندر، ژےٚ چھُے آمُت وننہٕ، ترٛیٚیہِ لٹہِ ٲسۍ زِ چھلان اعضاء وضو، مگر فرض چھُ اکی لٹہِ تہِ ہٮ۪کو چھٔلِتھ۔ اعضاء وضو ہٮ۪کو أسۍ اکی لٹہِ تہِ چھٔلِتھ۔ اگر کانٛہہ شخص دپہِ، "آ، بہٕ حظ ہُنٛدُر واریاہ، بہٕ حظ چھُس واریاہ مشکلاتن ہُنٛد شکار، حمامُک چھُنہٕ انتظام کینٛہہ، گیٖزرُک چھُنہٕ انتظام کینٛہہ، بایلرُک چھُنہٕ انتظام کینٛہہ۔" اسلام دپان، ژےٚ پٮ۪ٹھ کرو نہٕ سختی۔ ولہٕ اسلام وٕچھ کیٛاہ چھُے ونان ژےٚ متعلق۔ رسول اللہ صلی اللہ علیہ وسلمو کوٚر بیان، صحیح البخاریس اندر چھُ آمُت، عبداللہ ابن عباس کرن بیان رضی اللہ عنہما، فرماوان، "توضأ النبی صلی اللہ علیہ وسلم مرة مرة۔" فرماوان، نبی علیہ الصلوۃ والسلامو کوٚر وضو اکے اکے لٹہِ۔ معنی گوٚو، اکے اکے لٹہِ چھٔلۍ اعضاء وضو رسول اکرمن صلی اللہ علیہ وسلمن۔ یعنی اتھو پٮ۪ٹھ کوٚرُکھ شروع بسم اللہ کٔرِتھ، اتھٕ پُٹھرٲیِکھ، کۄلکس اکے لٹہِ، نستہِ تہِ اکے لٹہِ آب، بٕتھِس اکے لٹہِ آب، امہِ پتہٕ نرٮ۪ن اکے لٹہِ آب، مسح اکے لٹہِ، کھۄر چھٔلِکھ اکے لٹہِ۔ یہِ چھُ ثٲبت از حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ چھُ صحیح البخاریس اندر آمُت۔ لہذا ہٮ۪کو أسۍ اکے لٹہِ تہِ اعضاء وضو چھٔلِتھ۔ اگر مسلمانس باسہِ آب چھُ ہُنٛدُر، سردی لگہِ زیادٕ، امہِ ساتہٕ چھُ أمِس اسلام دِوان اجازت، ژٕ ہیٚککھ اکے لٹہِ تہِ اعضاء وضو۔ اور علماء کرام چھِ بیٛاکھ مسلہٕ تہِ کران بیان، اگر آبٕچ کمی آسہِ، یتھ مسجد شریفس اندر چھُو تۄہہِ وُنہِ یِوان نماز پرنہٕ خٲطرٕ، نمازِ جمعہ، اگر آبٕچ کمی آسہِ، قلت آسہِ، تۄہہِ باسہِ کہِ مسلمانن یِن مشکلات، تمہِ ساتہٕ ہیٚکِو تُہۍ اکے لٹہِ اعضاء وضو چھٔلِتھ۔ فرض چھُ اکہِ لٹہِ گژھِ کم از کم مسلمان اعضاء وضو چھلُن۔ اور امہِ پتہٕ چھُ دوٚیِم مسلہٕ، وضو پتہٕ تولیہ استعمال کرٕنۍ یا رومال استعمال کرٕنۍ۔ واریاہ مسلمانن چھِ غلط فہمی، دپان، نہ حظ، تولیہ سۭتۍ گژھِ نہٕ بُتھ وتھراوُن کینٛہہ، اتھٕ گژھن نہٕ وتھراوٕنۍ کینٛہہ۔ نبی علیہ الصلوۃ والسلامن نِش چھُ ثٲبت، یِم ٲسۍ وضو پتہٕ تولیہ یا رومالہِ ہُنٛد استعمال کران۔ السلسلہ احادیث صحیحہ اندر شیخ البانی انان، "كان لرسول الله صلى الله عليه وسلم خرقة ينشف بها بعد الوضوء۔" فرماوان نبی علیہ الصلوۃ والسلام ٲسۍ وضو کرنہٕ پتہٕ اکھ پلو ٹُکڑٕ استعمال کران اعضائے وضو خۄشک کرنہٕ باپتھ۔ معنی گوٚو، از چھُ اَسہِ تولیہ، أسۍ ہٮ۪کو وضو پتہٕ آرام سان تولیہ ہُنٛد استعمال ہٮ۪کو أسۍ کٔرِتھ انشاءاللہ۔ اور بیٛاکھ اکھ مسلہٕ چھُ سردی ہٕنٛدِس معاملس اندر، سُہ گوٚو اگر زیادٕ سردی آسہِ، تمہِ ساتہٕ ہیٚکہِ مسلمان تیممس تہِ کٲم ہٮ۪تھ۔ پان چھُنہٕ خطرس منٛز ترٛاوُن کینٛہہ۔ اگر أمِس غسلِ جنابت آسہِ، اگر أمِس غسل آسہِ وٲجِب، اسلام چھُ أمِس دپان، اگر ژٕ فجرس گوکھ بیدار، ژےٚ چھُے نہٕ گرم آبُک انتظام، نمازِ ہُنٛد وقت چھُ قریب، گرم آب چھُنہٕ کینٛہہ، از چھُ چوٗنٛکہِ ماینسس منٛز آسان راتس، واریاہ سردی چھِ آسان، أمِس باسہِ خطرٕ، اگر مےٚ سرد آب کوٚر سرٛان، بہٕ ہٮ۪کہٕ شاید ہلاک تہِ گٔژھِتھ۔ اسلام چھُ أمِس دپان، ژٕ کر تیمم، تیممس ہٮ۪کھ کٲم۔ اسلام چھُ آسان دیٖن۔ وٕچھِو، تاریخس اندر چھُ اکھ واقعہ آمُت، سنن ابن داؤد کہِ حوالہٕ چھُ حدیث مبارک، راوی چھُ سیدنا عمرو ابن العاص رضی اللہ تعالیٰ عنہ۔ فرماوان، أسۍ ٲسۍ غزوہ ذات السلاسلس اندر نبی علیہ الصلوۃ والسلام سوٗزمٕتۍ۔ امہِ پتہٕ کیٛاہ واقعہ؟ فرمان، احتلمت فی لیلۃ باردۃ شدیدۃ البرد باشفقت ان اغتسلت ان اہلک فتیممت۔ فرماوان، أسۍ ٲسۍ غزوہ ذات السلاسلس اندر مسلمان۔ اکھ رات چھِ واریاہ سردی ہٕنٛز رات، واریاہ سردی چھِ رٲژ اندر۔ فرماوان، مےٚ آو رٲژ اندر خواب، گندٕ خواب آو، اور مےٚ گوٚو احتلام۔ خوابس چھِ ترٛےٚ قٕسم آسان، یہِ تھٲیزیو یاد، یہِ آو مےٚ ضمنن ذہنس منٛز۔ خوابس چھِ ترٛےٚ قٕسم آسان۔ اکھ گوٚو یُس وحی ہُنٛد حصہٕ کوٚر بیان رسول اکرم صلی اللہ علیہ وسلم، سُہ چھُ آسان اللہ تعالیٰ سٕنٛدِ طرفہٕ۔ اکھ گوٚو گۄڈٕنیُک سُہ خوابُک قٕسم۔ دوٚیِم خواب گوٚو انسان سُنٛد خیال، یعنی یہِ چھُ دۄہس سونٛچان، واے، بہٕ گوٚژھُس آسُن تھوٚد افسر، مےٚ گژھن آسنہِ رۄپیہِ، مےٚ گژھِ آسُن کانٛہہ چیٖز۔ یہِ چھُ خوابس منٛز وٕچھان، یہِ چھُ رۄپیہِ ہوت وٕچھان۔ أمِس دپو، بایا، ژٕ کیٛاہ اوسُکھ دۄہس سونٛچان؟ اگر ژےٚ دۄہس اوسُے رۄپین ہُنٛد خیال، تیٚلہِ چھُ یہِ خواب خیالس منٛزٕے۔ ترٛیٚیِم قٕسم گوٚو خوابُک، سُہ چھُ آسان شیطان سٕنٛدِ طرفہٕ۔ یعنی ییٚمہِ ساتہٕ تُہۍ کانٛہہ گنٛدٕ خواب وٕچھِو، تُہۍ ٲسۍزیو زانان، یہِ چھُ شیطان سٕنٛدِ طرفہٕ۔ فرماوان، مےٚ وٕچھ اکھ گنٛدٕ خواب اور نتیٖجتاً مےٚ گوٚو احتلام۔ أمِس باسیو، مےٚ گوٚو احتلام۔ احتلام یُتھُے گوٚو، غسل گوٚو واجب۔ أمِس چھُ غسل کھسان۔ دپان، سردی چھِ واریاہ زیادٕ۔ یہِ چھُ صحابی رسول صلی اللہ علیہ وسلم فرماوان، مےٚ باسیو سردی چھِ واریاہ، بہٕ گژھٕ ہلاک۔ فرماوان، فتیممت، مےٚ کوٚر تیمم۔ تیمم ییٚلہِ کوٚرُم، فرمان، ثم صلیت باصحابی صلاة الصبح۔ فرماوان، امہِ پتہٕ پرنٲیِم فجر نماز صحابی رسول صلی اللہ علیہ۔ أمۍ کٔر صحابن امامت تیمم کٔرِتھ۔ اللہ اکبر۔ یِم ما تھایہِ ہن کھٔٹِتھ صحابہ؟ ییٚلہِ یِم واپس آیہِ در دربار محمد رسول اللہ صلی اللہ علیہ وسلم، فلما قدمنا على رسول الله صلى الله عليه وسلم ذكرت ذلك له۔ فرماوان، مےٚ کوٚر امیُک تذکر رسول اکرم صلی اللہ علیہ وسلمس نِش۔ کیٛاہ ووٚنُن؟ سردی ٲس واریاہ، مےٚ گوٚو احتلام، فجرس گوٚژھ بیدار، مےٚ کوٚر تیمم یا رسول اللہ صلی اللہ علیہ وسلم۔ امہِ پتہٕ پرنٲیِم صحابہٕ صٲب نماز، امامت کٔرٕن صحابن۔ نبی علیہ الصلوۃ والسلام چھُس بوزان، فرموس، فقال یا عمرو صلیت اصحابک وانت جنب۔ ژےٚ پرنٲیتھس صحابہٕ نماز، حالانکہ ژٕ اوسُکھ حالتِ جنابتس منٛز۔ أمۍ کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ حظ پرنٲے نٮ۪ماز، مگر مےٚ پیوٚوُے رۄب سُنٛد فرمان یاد۔ رۄبن چھُ قرآنِ مجیدس اندر کوٚرمُت بیان، "ولا تقتلوا أنفسكم إن الله بكم رحيما۔" رۄب فرماوان قرآنِ مجیدس اندر، پنُن پان کٔرۍزیو نہٕ ہلاک، پنُن پان کٔرۍزیو نہٕ ہلاک، إن الله بكم رحيما۔ کانٛہہ شک چھُنہٕ کینٛہہ کہِ تۄہہِ پٮ۪ٹھ چھُ مہربان تہٕ رحیٖم ذاتِ پاکِ حضرتِ اللہ جل شانہ جل ذکرہ۔ اوے کوٚرُم تیمم، پتہٕ پرنٲیِم صحابہٕ نٮ۪ماز۔ منع کوٚر سا رسول اکرم صلی اللہ علیہ وسلم؟ راوی کرن بیان، فرمان، فضحك رسول الله صلی اللہ علیہ وسلم۔ دپان، اسُن تروو رسول رحمتن صلی اللہ علیہ وسلم، لگہاس اتھ رویہِ مبارکس۔ دپان، تبسم کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم، ولم يقل شيئا، کہین ووٚنہم نہٕ۔ یہِ بنیو اُمت خٲطرٕ حدیث، یہِ بنیو اُمت خٲطرٕ طریٖقہٕ۔ تۄہہِ چھُ مےٚ امہِ برونٛہہ تہِ ووٚنمُت، حدیثس چھِ ترٛےٚ قٕسم۔ اکھ گوٚو قول، فعل، تقریری حدیث۔ یعنی تقریری حدیث چھِ تتھ ونان، یہِ وُچھ رسول اکرم صلی اللہ علیہ وسلمو، یہِ صحابو کوٚر، پتہٕ ووٚن نہٕ نبی علیہ الصلوۃ والسلامو یِمن کینٛہہ، تۄہہِ کوٚروٕ غلط۔ خاموشی کٔر نبی رحمتن صلی اللہ علیہ وسلمن۔ لہذا بنیو اُمت خٲطرٕ طریٖقہٕ، اگر تۄہہِ سردی باسہِ زیادٕ، اگر تۄہہِ ہلاکتُک آسہِ ڈر، أسۍ گژھو ہلاک، تمہِ ساتہٕ چھُ ژےٚ تاریخ ونان، اسلام ونان، ژٕ کر تیمم، ژٕ گژھکھ پاک۔ تیممس ہیٚزِ کٲم۔ اور یہِ ہیٚکہِ جوان تہِ کٔرِتھ، یہِ ہیٚکہِ بُزرگ تہِ کٔرِتھ۔ جوانس دپو نہٕ، ژےٚ چھُے جوٲنی، ژےٚ چھُے خوٗن گرم، کر ہُنٛدرِ آب سرٛان، پتہٕ گژھِ ہلاک۔ اسلام دپان، پنُن پان ترٲوزِ نہٕ ہلاکتس منٛز۔ پنُن پان چھُنہٕ ہلاکتس منٛز ترٛاوُن، بلکہِ چھُ تیممس ہیٚنہِ کٲم، تیٖتِس کالس روزِ چون تیمم برقرار، ییٖتِس کالس ژےٚ گرم آب گژھی میسر، ژٕ کرکھ غسل تہٕ تیمم مۄکلہِ تمے ساتہٕ انشاءاللہ۔ تیممس ہیٚکِو تُہۍ کٲم ہٮ۪تھ توٚتتھ تام ییٖتِس کالس ژےٚ انتظام گژھِ۔ اور امہِ پتہٕ بیٛاکھ اکھ مسلہٕ ونٛدس اندر، سُہ گوٚو موزن پٮ۪ٹھ یا دستارس پٮ۪ٹھ مسح کرُن۔ یہِ چھُ ثٲبت از دربارِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ سنن ابو داؤد، مسند احمد، مستدرک للحاکم، سنن بیہقیس اندر چھُ صحیح حدیث مبارک بیان کران سیدنا ثوبان رضی اللہ تعالی عنہ فرماوان، بعث رسول الله صلى الله عليه وسلم سرية فأصابهم البرد۔ فرماوان، نبی علیہ الصلوۃ والسلام سوٗز اکھ جنگی دستہٕ اور یِمن لٔج واریاہ سردی۔ فلما قدموا على رسول الله صلى الله عليه وسلم أمرهم أن يمسحوا على العصائب والتساخين۔ فرماوان، ییٚلہِ یِم واپس آیہِ نبی صلی اللہ علیہ وسلم سٕنٛدِس دربارس اندر، اور امہِ پتہٕ کوٚرُکھ تذکر سردی ہُنٛد، رسول اللہ صلی اللہ علیہ وسلم کوٚر یِمن بیان، فرمووُکھ، تُہۍ ہیٚکِو پننہِ پگڑی پٮ۪ٹھ مسح کٔرِتھ اور تُہۍ ہیٚکِو تساخین، لفظ تساخین چھُ حدیثٕکۍ الفاظ، یہِ چھُ عربی لفظ، اور علماء کرامو چھُ اتھ ترجمہٕ کوٚرمُت، تساخین چھِ تتھ چیٖزس ونان یُس کھورس آسہِ گرم تھاوان، سۄ مٔژھ آسہِ یا موزٕ آسہِ، دۄشوٕنی صوٗرتن اندر۔ موزٕ تہِ چھِ أسۍ لاگان وٕشنیر باپتھ، مٔژھ تہِ چھِ لاگان وٕشنیر باپتھ، لہذا ہیٚکو موزس پٮ۪ٹھ تہِ مسح کٔرِتھ، مَژھِ پٮ۪ٹھ تہِ ہیٚکو مسح کٔرِتھ، مگر شرط چھُ موزس پٮ۪ٹھ مسح کرنُک، سُہ گوٚو یہِ کہِ أمۍ گژھِ آسُن موزٕ لوگمُت وضوٗ کٔرِتھ۔ یعنی امہِ برونٛہہ آسہِ یہِ باوضوٗ، امہِ پتہٕ آسہِ أمۍ موزٕ لوگمُت، پتہٕ ہیٚکہِ اکھ مُقیٖم 24 گھنٹن برابر موزس پٮ۪ٹھ مسح کٔرِتھ۔ اور مسافرس چھُ 3 دۄہن تہٕ 3 رٲژن اجازت دیُتمُت محمد رسول اللہ صلی اللہ علیہ وسلمن۔ اور امہِ پتہٕ چھُ بیٛاکھ اکھ مسلہٕ، أتھۍ موزس متعلق چھِ بیٛاکھ اکھ روایت آمٕژ۔ مغیرہ بن شعبہ رضی اللہ تعالی عنہ چھُ راوی حدیث، صحیح البخاری کتاب الوضوء کہِ حوالہٕ آمُت۔ فرماوان، أنه خرج لحاجته فاتبعه المغيرة بإداوة فيها ماء۔ فرماوان، دۄہ اکہِ درٛاو نبی علیہ الصلوۃ والسلام قضائے حاجت خٲطرٕ۔ بہٕ درٛاس آبہٕ نٔر ہٮ۪تھ سۭتۍ۔ صحابہٕ ٲسۍ خدمت کران۔ رسول اکرم صلی اللہ علیہ وسلم آس، یِم ٲسۍ پتے آسان۔ یِتھ کٲٹھۍ اکھ اوس تُلان نعلینِ مبارک رسول اکرم صلی اللہ علیہ وسلمس، بیٛاکھ اوس آسان دروازس پٮ۪ٹھٕے رٲچھ، خبر راتھ کیُتھ ما گژھِ بیدار محمد رسول اللہ صلی اللہ علیہ وسلم، یِمن ما پیٚیہِ کانٛہہ چیٖز ضروٗرت، بہٕ کرٕ سُہ چیٖز پیش۔ نبی رحمت صلی اللہ علیہ وسلم آس۔ فرماوان، راتھ کیُتھ گٔے بیدار، قضائے حاجت خٲطرٕ درٛاو محمد رسول اللہ صلی اللہ علیہ وسلم۔ بہٕ درٛاس آبہٕ نٔر ہٮ۪تھ سۭتۍ محمد رسول اللہ صلی اللہ علیہ وسلم آس۔ فرماوان، فصب علیہ حین فرغ من حاجتہ۔ فرماوان، ییٚلہِ قضائے حاجت نِش گٔے فارغ محمد رسول اللہ صلی اللہ علیہ وسلم، بہٕ آس آبہٕ نٔر ہٮ۪تھ، فتوضأ ومسح علی الخفین۔ فرماوان، امہِ پتہٕ کوٚر وضو نبی رحمتن صلی اللہ علیہ وسلمن، اور ومسح علی الخفین، امہِ پتہٕ کوٚر مسح موزس پٮ۪ٹھ رسول اکرمن صلی اللہ علیہ وسلمن۔ یتھ منٛز چھِ آمٕتۍ، یتھ روایتس اندر لفظ خفین، اور علماء ترجم چھِ ونان، یِم ترجم کرن وٲلۍ علماء کرام، تِم دپان خفین چھِ ونان أسۍ موزس عربی پٲٹھۍ۔ لہذا اتھ اندر چھُ آمُت مغیرہ بن شعبہ رضی اللہ تعالیٰ عنہ کرن بیان، نبی علیہ الصلوۃ والسلامو کوٚر موزس پٮ۪ٹھ مسح۔ نبی علیہ الصلوۃ والسلامو کوٚر موزس پٮ۪ٹھ مسح۔ اور اتھ یِن تۄہہِ واریاہ دپے، نہ حظ، موزس پٮ۪ٹھ چھُنہٕ مسح یِوان کینٛہہ۔ اتھ حظ چھُ شرط، موٚٹ گژھِ زیادٕ موزٕ آسُن۔ اتھ حظ چھُ شرط، مٔژھ گژھِ آسٕنۍ۔ اتھ اوس سون استاد ڈاکٹر مبشر احسن وانی المدنی حفظہ اللہ ونان، تۄہہِ چھا سوٗنٛچمُت یہِ کہِ سعودی عربس اندر آسہِ موٚٹ مٔژھ آسان یِتھ کٲٹھۍ أسۍ چھِ لاگان ییٚتہِ؟ تۄہہِ چھُ آز ونٛدس منٛز تہِ آسان کوتاہ گرم، 35 ڈگری یا 40 ڈگری آسان۔ بہارس منٛز چھُ تتہِ آسان قریباً 50 ڈگری یا امہِ ہیوٚر تہِ آسان گرم۔ تِتھِس گرمس منٛز چھا انسان سُنٛد سونٛچ کہِ تِم آسن مٔژھ لاگان؟ ہٮ۪کو نہٕ یہِ سوٗنٛچِتھ کینٛہہ، یہِ ہٮ۪کو نہٕ سوٗنٛچتھٕے أسۍ۔ البتہ موزُک ہیٚکہِ تصور ٲسِتھ۔ اور موزس پٮ۪ٹھ کوٚر مسح رسول اکرم صلی اللہ علیہ وسلمن۔ یِم گٔے وضوٗوٕکۍ کینٛہہ مسائل یتھ ونٛدس اندر۔ امہِ پتہٕ چھِ نماز، نمازِ ہٕنٛدۍ کینٛہہ مسائل۔ اور تِمن اندر چھُ گۄڈنیُک مسلہٕ، نمازِ اندر پنُن بُتھ تھاوُن بنٛد۔ أسۍ چھِ مفلر ولان سٲرسٕے، یا گردن چھُ آمُت سُہ بیٛاکھ از، أسۍ چھِ سُہ سورُے تھاوان بُتھِس، أچھٕے ہوت تھاوان یَلہٕ۔ اتھ متعلق کیٛاہ چھُ آمُت سیرتس اندر بیان کرنہٕ؟ سُہ گوٚو سنن ابن ماجہس اندر چھُ حدیث مبارک، نبی علیہ الصلوۃ والسلامو کوٚر منع، نهى رسول الله صلى الله عليه وسلم أن يغطي الرجل فاه في الصلاة۔ نبی علیہ الصلوۃ والسلامو کوٚر منع کہِ کانٛہہ شخص کیٛاہ تھایہِ نمازِ اندر پنُن بُتھ بنٛد۔ پنُن بُتھ ہٮ۪کو نہٕ نمازِ منٛز بنٛد تھٲیِتھ۔ نمازِ منٛز گژھِ بُتھ اوٚپُن آسُن، یَلہٕ آسُن۔ کیازِ منع کوٚر رسول اکرم صلی اللہ علیہ وسلمو نمازِ منٛز پنُن بُتھ بنٛد تھاونس؟ اسہِ چھِ پتہ سردی چھِ واریاہ آسان، بعض اوقاتن اندر چھِ أسۍ مفلر وغیرہ ولان، امہِ پتہٕ چھُ بُتھ تھاوان بنٛد، دپان سردی حظ چھِ۔ اور عموماً چھِ أسۍ یہِ چیٖز نمازِ فجرس پٮ۪ٹھ کران، حالانکہ یہِ گژھِ نہٕ کرُن کینٛہہ۔ امہِ نِش کوٚر منع رسول اکرم صلی اللہ علیہ وسلمو۔ اور دوٚیِم مسلہٕ چھُ اتھٕ پنج لٲگِتھ نماز۔ اتھ اندر چھُ دۄشوے روایتہِ موجود۔ علماء کرام چھِ دۄشوٕنی جوازن کُن گٔمٕتۍ۔ کینٛہہ علماء کرام چھِ دپان، أسۍ نسا ہٮ۪کو نہٕ اتھٕ پنج لٲگِتھ نماز پٔرِتھ کینٛہہ، مگر کینٛہہ علماء کرام چھِ دِوان اجازت، أسۍ حظ ہٮ۪کو پٔرِتھ۔ اور دۄشوے روایتہٕ کرٕ بہٕ بیان، دۄشوٕنی علماء کرامن ہٕنٛز راے کرٕ بہٕ بیان۔ کینٛہہ علماء یِم ونان چھِ، أسۍ ہٮ۪کو نہٕ اتھٕ پنج لٲگِتھ پٔرِتھ نماز، تِم چھِ حدیث مبارک انان، یُس صحیح البخاریس اندر چھُ آمُت، بروایت عبداللہ ابن عباس رضی اللہ عنہما، فرماوان، أمر النبي صلى الله عليه وسلم أن يسجد على سبعة أعضاء۔ فرماوان، نبی علیہ الصلوۃ والسلامن آو حکم کرنہٕ، تُہۍ ٲسۍزیو ستن اعضاہن پٮ۪ٹھ کران سجدٕ۔ ستھ اعضا چھِ زمینس پٮ۪ٹھ تراوٕنۍ، ستن اعضاہن پٮ۪ٹھ ٲسۍزیو کران تُہۍ سجدٕ۔ ولا يكف شعرا ولا ثوبا۔ فرماوان، اتھ یِتھ کٲٹھۍ کہِ نہ گژھِ پنُن مس وٹُن، نہ گژھن پنٕنۍ پلو وٹٕنۍ۔ اور تِم ستھ اعضا کٕم چھِ؟ تِم چھِ آمٕتۍ حدیثس اندر بیان کرنہٕ۔ الجبهة، اکھ گوٚو ڈیکہٕ تہٕ نس، یہِ چھُ اکوے یِوان۔ گوٚو اکھ۔ والیدین، زٕ اتھٕ، یِم گژھن زٔمیٖنس پٮ۪ٹھ آسٕنۍ۔ والرکبتین، زٕ کوٹھۍ گژھن زٔمیٖنس پٮ۪ٹھ آسٕنۍ۔ والرجلین، بیٚیہِ گژھن کھۄر زٕ آسٕنۍ برابر زٔمیٖنس پٮ۪ٹھ، کھۄرس سۭتۍ کھۄر رلٲیِتھ۔ اکھ گوٚو ڈیکہٕ تہٕ نس، بیٚیہِ گٔیہِ زٕ اتھٕ، زٕ کوٹھۍ، گٔے زٕ تہٕ زٕ ژور تہٕ گٔے پانٛژھ، بیٚیہِ گٔے کھۄر زٕ، گٔے ستھ۔ یِمن ستن اعضاہن پٮ۪ٹھ آو سجدٕ کرنُک حُکم کرنہٕ محمد رسول اللہ صلی اللہ علیہ وسلمس۔ اسہِ تہِ چھُ یِمن ستن اعضاہن پٮ۪ٹھ سجدٕ۔ بعض اوقاتن اندر چھِ أسۍ وٕچھان، واریاہ مُسلمان چھِ سجدس وسان، نس چھِنہٕ تِم تھاوان پتھر کینٛہہ۔ بعض اوقاتن اندر چھُ وٕچھنس اندر یِوان، یُس مُسلمان سجدٕ تراوان، کھۄر تُلان ایرس منٛز۔ یہِ چھُنہٕ صحیح کینٛہہ۔ کھۄر گژھن آسٕنۍ زٔمیٖنس سۭتۍ۔ اور امیُک حُکم آو کرنہٕ رسول اکرم صلی اللہ علیہ وسلم ہس، یِم گژھن ستھ اعضا آسٕنۍ زٔمیٖنس پٮ۪ٹھ۔ اور یِم علماء کرام چھِ اتھ ونان کہِ اتھٕ پنجہِ لٲگِتھ ہٮ۪کو نہٕ نٮ۪ماز پٔرِتھ کینٛہہ۔ تِم چھِ یِہوٚے حدیث مبارک دِوان گواہ کہِ اسہِ ہسا چھُ حُکم آمُت کہِ اتھٕ زٕ گژھن آسٕنۍ زٔمیٖنس پٮ۪ٹھ۔ اور یُس علماء کرامن ہٕنٛز جماعت چھِ اتھ جوازس اندر، نہ اتھٕ پنجہِ ہٮ۪کو لٲگِتھ، تِم چھِ اتھ دلیل دِوان۔ اکھ انسان ییٚلہِ سجدٕ کران، أمِس اگر حدیثس اندر چھُ آمُت، کوٹھ گژھِ آسُن زٔمیٖنس سۭتۍ، مگر أمِس چھُ چوٗنٛکہِ شلوار آسان لٲگِتھ، یہِ چھُنہٕ کوٹھ یَلہٕ آسان کینٛہہ۔ أمِس چھُ آسان کھۄرن موزٕ لٲگِتھ، اوے چھُنہٕ کھۄرٕچ اصل کیفیت أسۍ ونٛدس اندر ہٮ۪کان زٔمیٖنس پٮ۪ٹھ ترٲیِتھ۔ اگر کھۄرس چھُ اجازت، کوٹھِس چھُ اجازت، اتھس تہِ نسا چھُنہٕ حرجہِ۔ لہذا اگر کانٛہہ مُسلمان لاگہِ، أمِس گژھِ نہٕ حُکمِ کُفر دیُن۔ اگر نہٕ کانٛہہ لاگہِ، تٔمِس دپو، ژٕ تہِ چھُکھ نہٕ گۄناہ کران۔ اتھ اندر گژھِ نہٕ اختلاف کرنٕچ کٕہٕنۍ تہِ کوٗشش کرٕنۍ کینٛہہ۔ یِمن ستن اعضاہن پٮ۪ٹھ گژھِ سجدٕ کرُن، یِم گژھن برابر آسٕنۍ زٔمیٖنس پٮ۪ٹھ پرٛٮ۪تھ کٲنٛسہِ مُسلمانس، چاہے مرد آسہِ یا خاتوٗن آسہِ۔ اور ترٛیٚیِم مسلہٕ گوٚو، ژادر یا مفلر آسہِ، سُہ لٹکٲیِتھ تھاوُن۔ اتھ تہِ کوٚر منع رسول اکرمن صلی اللہ علیہ وسلمن۔ سنن ترمذیس اندر چھُ آمُت، اتھ چھِ ونان أسۍ سدل۔ حدیثٕکۍ الفاظ چھِ سدل آمٕتۍ۔ ابو ہریرہ چھُ راوی رضی اللہ تعالیٰ عنہ فرماوان، نہا رسول اللہ صلی اللہ علیہ وسلم عن السدل فی الصلاۃ۔ فرمان نبی علیہ الصلوۃ والسلامو کوٚر منع نمازِ منٛز سدل کرنس۔ اور سدل گوٚو دۄشوٕنی طرفن مفلر آسہِ یا کانٛہہ پلو آسہِ، ژادر آسہِ، شال آسہِ، دۄشوٕنی طرفن لٹکٲیِتھ تھاوُن، اتھ کوٚر شریعتن منع۔ یہِ گژھِ نہٕ لٹکٲیِتھ آسُن کینٛہہ، پتہٕ آسہِ زٔمیٖنس سۭتۍ لگان۔ اتھ کوٚر منع شریعتن تہٕ محمد رسول اللہ صلی اللہ علیہ وسلمن۔ چونکہ بعض اوقاتن اندر چھِ أسۍ سردی ہٕنٛدِس موسمس اندر زیوٗٹھ مفلر انان، پتہٕ چھُ سُہ یورٕ تہِ آسان اویزان، یورٕ تہِ آسان اویزان۔ ییٚلہِ انسان رکوعس چھُ وسان، یہِ سورُے مفلر چھُ لگان زٔمیٖنس سۭتۍ۔ اتھ کوٚر وۄنۍ منع محمد رسول اللہ صلی اللہ علیہ وسلمو، بلکہ پرٛٮ۪تھ کانٛہہ سُہ چیٖز یُس انسان سٕنٛدیو گۄڈو بۄن وسہِ، سُہ پھٮ۪رن آسہِ، سُہ جُبہٕ آسہِ، سُہ شلوار آسہِ یا بدل کانٛہہ چیٖز آسہِ، اتھ چھُ منع کوٚرمُت محمد رسول اللہ صلی اللہ علیہ وسلم۔ صحیح البخاریس اندر چھُ آمُت، راوی چھُ یِہوٚے ابو ہریرہ رضی اللہ تعالیٰ عنہ، فرمووُکھ، ما اسفل من الکعبین من الازار ففی النار۔ فرمووُکھ، یُس تہِ پلو ٹُکڑٕ آسہِ، تہہ بند آسہِ، گۄڈو بۄن، سُہ زالہِ وۄنۍ نارِ جہنمس منٛز پروردگار۔ لہذا گژھِ پرہیز کرُن، گۄڈو ہیوٚر گژھِ پنُن شلوار تھاوُن، پینٹ تھاوُن، یزار تھاوُن، اور پھٮ۪رن گژھِ تمہِ آیہِ آسُن، ییٚلہِ ژٕ رکوعس وسکھ، یہِ پھٮ۪رن گژھِ نہٕ چانیو گۄڈو بۄن وسُن۔ علماء کرام دپان، اتھ تہِ کوٚروٕ منع محمد عربی صلی اللہ علیہ وسلمان۔ بیاکھ اکھ آسٲیِش نمازِ متعلق، مسلمانن ونٛدٕ کِس موسمس اندر اگر بارش زیادٕ آسہِ، اگر شیٖن زیادٕ آسہِ، ژےٚ آسی مشکل بار بار مسجد اندر یُن۔ ژےٚ چھُ اسلام ونان، ژٕ کٔرۍ زِ جمع بین الصلاۃ۔ ژٕ ہیٚککھ پتہٕ تقدیٖم تہِ کٔرِتھ، تاخیر تہِ ہیٚککھ کٔرِتھ۔ اور یہِ چھُ ثٲبت از دربارِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یا ہیٚککھ ژٕ جمع تقدیٖم کٔرِتھ، تقدیٖم گوٚو برونٛہٕے پرٕنۍ نماز، یعنی زٕ زٕ نماز جمع کرنہِ، زٕ نماز یِکوَٹَے پرنہِ، اذان پرو اکٲے، تکبیٖر پرو الگ الگ، تکبیٖر پرو الگ الگ۔ اور تِم نماز کٕم چھِ؟ ظہر تہٕ عصر ہیٚکو أسۍ یِکوَٹَے پٔرِتھ، اجازت دیُت محمد عربی صلی اللہ علیہ وسلمن۔ اور اتھ چھِ دۄشوے طریٖقہٕ جٲیز، ظہرسٕے ہیٚکو أسۍ عصر نماز تہِ پٔرِتھ، یا ہیٚکو عصرس پٮ۪ٹھ ظہر نماز تہِ ادا۔ اور منٛزٕ گژھِ پرٕنۍ یِتھ کٲٹھۍ نماز۔ یہِ چھُ طریٖقہٕ۔ اگر روٗد آسہِ زیادٕ، شیٖن آسہِ زیادٕ، تۄہہِ آسہِ خدشہٕ، 1 بجہِ چھُ زیادٕ شیٖن پٮ۪وان، وَلہٕ بہٕ پَرٕ دِگرَس نٮ۪ماز، عصرَس پَرو نٮ۪ماز۔ یہِ چھُ ثٲبت از دربارِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ أسۍ ہٮ۪کو زٕ نٮ۪ماز جمع کٔرِتھ، یا کرو تقدیٖم، برٛونٛہٕے پَرو نٮ۪ماز، یا کرو تاخیٖر، یا پَرو پَتہٕ نٮ۪ماز۔ ظہرسٕے ہٮ۪کو عصر پٔرِتھ، یا ظہر ہٮ۪کو عصرس سۭتۍ پٔرِتھ۔ مغرب سٕے ہٮ۪کو عشاء نٮ۪ماز تہِ پٔرِتھ، یا ہٮ۪کو مغرب نٮ۪ماز عشاء سۭتۍ تہِ ادا کٔرِتھ۔ دۄشوے طریٖقہٕ چھِ جٲیز، بلکہِ چھُ آمُت تاریٖخس اندر، ییٚلہِ نبی علیہ الصلوۃ والسلام سٕنٛدِس دورِ مبارکس اندر زیادٕ روٗد اوس آسان یا سردی ٲس زیادٕ آسان، یِہُنٛد اوس مُشکِل آسان مسجدِ واتُن۔ اتہِ ٲس نمازِ اندر، اذانہِ اندر یِم الفاظ یِوان دۄہراونہٕ، "الا صلوا فی الرحال"، خبردار روٗزِو پننٮ۪ن جاین پٮ۪ٹھٕے پٔرۍزیو نماز۔ پننٮ۪ن جاین پٮ۪ٹھٕے پٔرۍزیو نماز۔ اگر مُشکِل آسہِ زیادٕ مسجد واتُن، تیٚلہِ ہٮ۪کو گرس منٛز تہِ نماز ادا۔ تُہۍ ہیٚکِو زٕ نماز یِکوَٹَے ادا کٔرِتھ۔ یہِ چھُ ثٲبت تاریٖخس اندر۔ فرماوان، یہِ ہسا اوس تمہِ ساتہٕ یِوان بیان کرنہٕ، ییٚمہِ ساتہٕ اکھ مُسلمان سفرٕ کِس حالتس اندر آسہِ، یا آسہِ سردی ہٕنٛدِس یا بٲرِشہِ ہٕنٛزِ رٲژِ اندر، ٲس یِم الفاظ یِوان دۄہراونہٕ اذانہِ اندر۔ اللہ تعالیٰ دِیِن وننس سۭتۍ سۭتۍ عمل کرنُک توفیق۔ رب العالمین کٔرِن اَسہِ سارنٕے قرآن و سنت کہِ نوٗرٕ سۭتۍ فیض یاب۔ وآخر دعوانا ان الحمد للہ رب العالمین۔